بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ پرو آز ترٛیٚیِمہِ جمٲژ ہٕنٛز کٲشِر کِتاب، یَتھ منٛز سون أزیُک عنوان چھِ بدنٕچ صفٲیی۔ گۄڈٕ وَنہٕ تۄہہِ بدن کَتھ چھِ وَنان، یعنی پننہِ پانہٕ، یَتھ أسۍ وَنان چھِ جسم، یا سٲنۍ باڈی یُس یہِ پَنُن أسۍ چھِ، أتھۍ چھِ وَنان بدنٕچ صفٲیی۔ دَپان اَسہِ پَزِ پَنُن پان تھاوُن صاف، تِکیٛازِ أتی روزو أسۍ ٹھیٖک، أتی روزو أسۍ فِٹ۔ اگر أسۍ پنٛنِس پانَس تھاوو صفٲیی، تیٚلی روزو أسۍ فِٹ۔ کیٛازِ اگر نہٕ أسۍ پانَس تھاوو صفٲیی کینٛہہ، أسۍ ہٮ۪کو بٮ۪مار تہِ گٔژھِتھ، یا اَسہِ دی نہٕ بیٛاکھ پانَس نَکھٕ بیٚہنہٕ کینٛہہ، کیٛازِ اَسہِ ہیٚکہِ مُشُک یِتھ۔ تَوَے چھِ بدنٕچ صفٲیی ضروٗری۔ وٕچھِو، یَتَتھ چھِ کینٛہہ لفظ بہٕ پَرٕ، تُہۍ تھٲیِو اوکُن خیال۔ جراثیٖم، کھۄردٕ بیٖن، بدن، مسواک۔ وٕچھ، جراثیٖم، جراثیٖم گٔے نِکۍ نِکۍ کیٚمۍ، یِم نہٕ اَسہِ یِتھ کٔنۍ چھِ یِوان اَتھِ کینٛہہ۔ تِم چھِ پٮ۪وان، یُس یَتَتھ لفظ چھِ کھۄردٕ بیٖن، یہِ چھِ اَکھ ساینسی آلہٕ، اَکھ مِشیٖن اَکھ، ییٚمہِ مٔنٛزۍ اَسہِ یِم لۄکٕٹۍ لۄکٕٹۍ جراثیٖم چھِ یِوان اَتھِ۔ یِتھَے کٔنۍ چھِ بدن، یُس مےٚ تۄہہِ ووٚنوُ، سٲنۍ زَن یُس یہِ باڈی چھِ، مسواک یُس أسۍ کَران چھِ، مطلب مسواک چھِ، اَکھ چھِ أسۍ دَنٛدَن سُہ برٛش کَران، بیٚیہِ چھِ أسۍ کَران مسواک، کُس ایٖر چھِ أسۍ والان لوٗر ایٖرِ ہٕنٛز، پَتہٕ چھِ أسۍ سُے ژاپان تہٕ کَران چھِ دَنٛدَن صفٲیی، تٔتھۍ چھِ أسۍ وَنان مسواک۔ اوٚر تہٕ دوٚر روزنہٕ باپتھ چھِ بدن صاف تھاوُن ضروٗری۔ اگر بدنس مل آسہِ، تتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیٖم ونان۔ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ جراثیٖم چھِ کھۄردٕ بیٖنہِ سۭتۍ وٕچھِنۍ پٮ۪وان۔ کھۄردٕ بیٖن چھِ اکھ ساینسی آلہٕ۔ کھۄردٕ بیٖن چھِ اکھ ساینسی آلہٕ۔ اسلم چھُ رُت شُر، سُہ چھُ بدن صاف تھاوان۔ اسلم چھُ سُلہِ نیٚنٛدرِ وۄتھان، اَتھٕ بُتھ چھَلان تہٕ سرٛان کران۔ بُرشہِ سۭتۍ چھِ دَنٛد صاف کران تہٕ کُنہِ کُنہِ دۄہ چھِ مسواک تہِ کران۔ مستَس چھِ تیٖل مَتھان تہٕ کنٛگوٗ کران۔ پرٛٮ۪تھ ہفتہٕ چھِ نَم کاسان۔ رٕتۍ شُرۍ چھِ اسلمٕنۍ پٲٹھۍ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ تہٕ یہِ زَن اوس، یُس أسۍ پَران چھِ بدنٕچ صفٲیی۔ دَپان اوٚر تہٕ دوٚر، دَپان اگر اَسہِ اوٚر تہٕ دوٚر، یعنی أسۍ ٹھیٖک گژھو، بٮ۪مارِ نِش یَژھو بَچِنۍ، اگر أسۍ یَژھان چھِ أسۍ گژھو بٮ۪مارِ نِش روزٕنۍ دوٗر، اَسہِ تہِ گژھِ نہٕ خۄدا بَچٲیِن کانٛہہ بٮ۪مٲرۍ یا کانٛہہ چیٖز گژھٕنۍ کینٛہہ، اَمہِ نِش گژھو أسۍ ٹھیٖک روزٕنۍ۔ دَپان تیٚلہِ ہسا پَزِ اَسہِ پَنُن پان تھاوُن صاف، اَسہِ ہسا پَزِ پنٛنِس پانَس تھاوٕنۍ صفٲیی۔ اگر بدنَس مَل آسہِ، تَتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ دَپان اگر أسۍ صفٲیی تھاوو نہٕ کینٛہہ، اَسہِ کھَسہِ تیٚلہِ مَل۔ اَتھ مَلَس منٛز، اَتھ مَلَس چھِ وۄتھان پَتہٕ لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ، لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ۔ یِمَن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ، یِم لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ چھِ اَتھ مَلَس وۄتھان، یِمنٕے کیٚمٮ۪ن کیٛاہ چھِ وَنان پَتہٕ؟ جراثیٖم۔ مےٚ ووٚن نا گۄڈٕنٮ۪تھٕے، جراثیٖم گٔے لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ۔ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ یِم جراثیٖم چھِ پَتہٕ بٮ۪مارِ پھٔہلاوان۔ ییٚلہِ أسۍ صفٲیی تھاوو نہٕ کینٛہہ، اَسہِ کھَسہِ مَل، نتیٖجہٕ چیٖز، تَتھ مَلَس منٛز گژھن نِکۍ نِکۍ کیٚمۍ پٲدٕ تہٕ تِم کیٚمۍ پھٔہلاوَن پَتہٕ بٮ۪مارِ۔ تہٕ جراثیٖم چھِ کھۄردٕ بیٖنہِ سۭتۍ وٕچھِنۍ پٮ۪وان۔ دَپان یِم جراثیٖم چھِ، یِم چھِنہٕ اَسہِ یِتھ کٔنۍ یِوان اَتھِ کینٛہہ۔ اگر أسۍ پنٛنِس اَتھَس کُن ترٛاوو یہِ کینٛہہ، اَسہِ چھِ باسان پَنُن اَتھٕ صاف، مگر اگر أسۍ کھۄردٕ بیٖنہِ سۭتۍ وٕچھو، اَتھ منٛز تہِ آسَن جراثیٖم۔ تَوَے پَزِ اَسہِ کانٛہہ چیٖز کھٮ۪نہٕ خٲطرٕ، کانٛہہ چیٖز کھٮ۪نہٕ برٛونٛہہ پَنٕنۍ اَتھٕ چھَلٕنۍ، صاف تھاوٕنۍ۔ تہٕ ییٚلہِ أسۍ کانٛہہ چیٖز کھٮ۪نہٕ برٛونٛہہ شروٗع کَرو، اَتھٕ چھَلٕنۍ یا پَتہٕ کھٮ۪تھ کٔرِتھ پَتہٕ بیٚیہِ اَتھٕ صاف کَرٕنۍ، دَنٛد صاف کَرٕنۍ، تَوَے چھِ یِم چیٖز ضروٗری۔ تہٕ کھۄردٕ بیٖن چھِ اَکھ ساینسی آلہٕ۔ دَپان یُس یہِ کھۄردٕ بیٖن چھِ، یہِ چھِ اَکھ ساینسی آلہٕ۔ کیٛاہ چھِ ساینس؟ وٕچھ سا، پَتہٕ چھِ وَنان، دَپان اسلم چھُ رُت شُر، دَپان اسلم چھُ، یَتَس چھِ پَتہٕ یِوان أمِس دٔلیٖل، دَپان اسلم، اسلم چھُ اَکھ لٔڑکہٕ، دَپان سُہ ہسا چھُ رُت شُر، سُہ ہسا چھُ اَصٕل شُر، سُہ چھُ بدن صاف تھاوان، دَپان سُہ ہسا چھُ پَنُن پان تھاوان صاف، سُہ ہسا چھُ پَنُن پان تھاوان صاف۔ اسلم چھُ سُلہِ نیٚنٛدرِ وۄتھان، اَتھٕ بُتھ چھَلان تہٕ سرٛان کران۔ دَپان یُس اسلم چھُ، دَپان سُہ ہسا چھُ بَڑٕ نیک بَچہٕ، سُہ ہسا چھُ صاف بَچہٕ۔ دَپان سُہ ہسا چھُ نیٚنٛدرِ وۄتھان سُلہِ، سُہ ہسا چھُ نیٚنٛدرِ وۄتھان سُلہِ۔ پَتہٕ چھِ کران کٲم، پَتہٕ ہسا چھِ اَتھٕ بُتھ چھَلان، بیٚیہِ چھِ کران سرٛان تہِ۔ گوٚو سُہ چھُ خیال تھاوان پنٛنہِ پانُک، یعنی صفٲیی ہُنٛد۔ بُرشہِ سۭتۍ چھِ دَنٛد صاف کران، دَپان بیٚیہِ چھِ کران سُہ برٛش دَنٛدَن، برٛش کران دَنٛدَن، صابنہِ سۭتۍ کران پَنٕنۍ دَنٛد تہِ کران صاف۔ کُنہِ کُنہِ دۄہ چھِ مِسواک تہِ کران، بیٚیہِ چھِ کُنہِ کُنہِ دۄہ کران سُہ مِسواک، یعنی یُس أسۍ ایٖر چھِ أسۍ لوٗر پھٕٹراوان پَتہٕ ژاپان کران دَنٛدَن مِسواک، تٔتھۍ چھِ وَنان مِسواک۔ دَپان سُہ چھِ بُرشہِ سۭتۍ اَکھ دَنٛد صاف کران، بیٚیہِ چھِ کُنہِ کُنہِ دۄہ مِسواک تہِ کران۔ مَستَس چھُ تیٖل تہِ مَتھان، کنٛگوٗ تہِ کران۔ تہٕ بیٚیہِ ہسا چھِ سُہ کران کٲم، دَپان سُہ ہسا چھُ اَکھ پنٛنہِ مَستَس مَتھان تیٖل تہِ، بیٚیہِ ہسا چھُس کران کنٛگوٗ۔ ییٚلہِ سُہ سرٛان چھِ کران اَصٕل پٲٹھۍ، برٛش وَش چھِ کران، پَتہٕ چھِ مَستَس تیٖل ہنا تہِ مَتھان، کنٛگوٕ ہنا تہِ کران، تاکہِ سُہ روزِ ٹھیٖک، سُہ روزِ اَصٕل، تہٕ تاکہِ تٔمِس کَرَن پَتہٕ سٲری پَسنٛد، ییٚلہِ سُہ صاف روزِ۔ دَپان پرٛٮ۪تھ ہفتہٕ چھِ نَم کاسان۔ دَپان بیٚیہِ چھِ کران کٲم، سُہ ہسا چھِ ہفتہٕ پتہٕ ہفتہٕ پَنٕنۍ نَم تُلان، یِم زَن نَم چھِ اَسہِ یِوان۔ دَپان سُہ ہسا چھُ یِم پَتہٕ، کیٛازِ یِمَن نَمَن تَل چھِ مَل گژھان جمع، گوٚو یِم چھِ گژھان اَسہِ پَتہٕ سٲنِس کھٮ۪نَس سۭتۍ رَل، تاکہِ پَتہٕ چھِ اَسہِ گژھان أنٛدرٕ اِنفٮ۪کشَن وۄتھان، پھٔہلان چھِ جراثیٖم، تہٕ أسۍ چھِ گژھان بٮ۪مار۔ تَوَے پَزَن اَسہِ پَنٕنۍ نَم تہِ صاف تھاوٕنۍ، یعنی یِم ہفتہٕ پَتہٕ ہفتہٕ نَم تُلٕنۍ۔ دَپان رٕتۍ شُرۍ چھِ اسلمٕنۍ پٲٹھۍ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ دَپان یِم رٕتۍ شُرۍ چھِ، دَپان یِم رٕتۍ شُرۍ چھِ، اَصٕل شُرۍ چھِ، دَپان چھِ یِم ہسا چھِ اسلمٕنۍ پٲٹھۍ پنٛنہِ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ تہٕ یُس یہِ سبق اَسہِ پوٚر بدنٕچ صفٲیی، یَتھ منٛز لوٚگ اَسہِ ٹاٹھیو بچو یہِ چیٖز پتہ کہِ اَسہِ پَزِ پنٛنہِ بدنٕچ صفٲیی ہُنٛد خیال تھاوُن۔ یِتھ کٔنۍ اسلم چھُ پَنُن پان صاف تھاوان، یِتھَے کٔنۍ پَزِ اَسہِ تہِ یِم صاف عادات تھاوٕنۍ، سرٛان ہنا کَرٕنۍ، بُتھ ہنا چھَلٕنۍ، یعنی پانَس مَل نہٕ دیُن کانٛہہ، پَنُن پَلو ہن تھاوٕنۍ صاف، پَنُن پرٛٮ۪تھ کانٛہہ چیٖز تھاوُن، وردی تھاوٕنۍ صاف، پرٛٮ۪تھ کانٛہہ چیٖز تھاوُن صاف، تاکہِ أسۍ روزو فِٹ، تاکہِ سون صحت تہِ روزِ ٹھیٖک، تاکہِ سون صحت تہِ بَچہِ کَمہِ نِش؟ بٮ۪مارِ نِش۔ تہٕ گوٚو اَسہِ پَزِ پنٛنہِ صفٲیی ہُنٛد خاص خیال تھاوُن۔ یہِ اوس زَن سون عنوان أزِچ بدنٕچ صفٲیی، یُس زَن اَسہِ مۄکلو پٔرِتھ۔ اِنشاء اللہ پَگاہ پَرو أسۍ بیٛاکھ کانٛہہ عنوان۔